بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ شروٗع۔ جلال صٲب چھُ مثنوی پاکس منٛز لیکھان محموٗد ایاز سٕنٛدۍ واریاہ حقایق چھِ أمۍ لیٖکھمٕتۍ، واریاہ قٕصہٕ۔ ؤلِو تۄہہِ ناظریٖنَن سۭتۍ کَرو کینٛہہ کَتھٕ شِیَر۔ وٕچھو جلال صٲب کیٛاہ چھُ اَسہِ ہیٚچھناوان سون پیٖرِ کٲمِل حضرت مولانا جلال الدین روٗمی رحمتہ اللہ علیہ۔ ییٚلہِ گۄڈٕنِکہِ لَٹہِ چھُ سَمکھان ایاز محموٗدَس، محموٗد چھُ اوسمُت تَمہِ ساتہٕ بادشاہ لباس نٮ۪بر گُرِس پٮ۪ٹھ، چھُ اوسمُت ترٛیش ژھانڈان۔ گرمی چھِ ٲسمٕژ زبردست۔ أمِس چھَنہٕ ترٛیش دِژمٕژ کٲنٛسہِ۔ پَتہٕ چھُ أکِس جایہِ ووتمُت، اَتہِ وُچھُن نفرا اَکھ تہٕ أمۍ سٕے دوٚپُن، دوٚپنَس، "مےٚ چاوکھا ترٛیش؟" أمۍ دوٚپُس، "اَدٕ حظ، کینٛہہ نہ حظ چھَنہٕ فِکِر، ؤلِو بِہِو، بہٕ دِمو ترٛیش۔" أمۍ چھِ پنٛنہِ کیہرِ منٛز ترٛیش کھٲرمٕژ تہٕ اَتھ ترٛیشہِ ترٛووُن پٮ۪ٹھٕ درٛمُن۔ وۄنۍ ژھۄٹھ گاسہٕ کرٛٔٹ ترٛٲونَس پٮ۪ٹھٕ۔ بادشاہ چھُ وٕچھان یہِ محموٗد۔ پرٛٲنِس۔ تہٕ بادشاہس ٲس ترٛیش زبردست تہٕ أمۍ چیٚیہِ۔ تہٕ مۄکلٲوٕن چٮ۪تھ تہٕ دوٚپنَس، "أمِس میٛٲنِس گُرِس تہِ چھِ زبردست ترٛیش لٔجمٕژ، وۄنۍ دِکھا أمِس تہِ ترٛیش؟" أمۍ دوٚپُس، "اَدٕ حظ، کینٛہہ نہ حظ چھَنہٕ فِکِر۔" ایازُن تہٕ کھٲرٕن أمِس کِس تہِ ترٛیش تہٕ اَتھ تہِ ترٛووُن پٮ۪ٹھٕ یِتھَے کٔنۍ یہِ گاسہٕ کرٛٔٹ، واریاہ گاسہٕ کرٛٔٹ ترٛٲونَس تہٕ چیٚیہِ أمۍ سٕنٛدۍ گُرۍ تہِ ترٛیش تہٕ یہِ ووٚتھ تہٕ درٛاو گُرِس پٮ۪ٹھ واپس تہٕ ووت پنٛنِس شٲہی دربارَس اندر۔ اَتہِ کوٚرُن آرڈر، دوٚپنکھ، "فلٲنۍ جایہِ ہسا چھُ یِتھ کٔنۍ نفر، تٔمۍ ہسا کٔر میٛٲنۍ توہیٖن۔ مےٚ ہسا منٛجے تٔمِس ترٛیش، تٔمۍ ہسا ترٛوو تَتھ ژھۄٹھ پٮ۪ٹھٕ۔ تہٕ پَتہٕ ہسا چھُ أمِس، مےٚ ٲس ترٛیش لٔجمٕژ زبردست تہٕ سُہ أنۍہُن سا یوٗرۍ۔" شاہی فرمان، درٛاے سپاہ سالار تہٕ اوٚنُکھ ایاز رٔٹِتھ۔ بادشاہس برونٛٹھ کَنہِ ییٚلہِ پیش کوٚرُکھ تہٕ أمۍ وُچھ تہٕ دوٚپنَس، "ژےٚ چھیا پَے؟" بادشاہن ووٚن ایازَس، دوٚپنَس، "ژےٚ چھیا پَے بہٕ کُس اوسُس؟ ترٛیش کٔمۍ مٔنٛجی ژےٚ؟" دوٚپنَس، "بادشاہ سلامت، بخوٗبی چھُس بہٕ زانان ژٕ چھُکھ بادشاہ۔ بہٕ اوسُس تَمہِ ساتہٕ تہِ زانان ژٕ چھُکھ بادشاہ، بہٕ چھُس وٕنکٮ۪ن تہِ زانان ژٕ چھُکھ بادشاہ۔" دوٚپنَس، "تیٚلہِ کیٛازِ کٔرٕتھ ژےٚ بے ادبی؟ ژےٚ کیٛازِ ترٛووُتھ تَتھ ترٛیشہِ پٮ۪ٹھ سُہ ژھۄٹھ؟ گاسہٕ کرٛٔٹ کیٛازِ ترٛٲوٕتھ تَتھ پٮ۪ٹھ؟" دوٚپنَس، "بادشاہ سلامت، مےٚ ییٚلہِ تۄہہِ کُن نظر پیٚیہِ، ژےٚ تہٕ چٲنِس گُرِس کُن، تۄہہِ اوسوٕ عٲرقہٕ سۭتۍ سرٛان گوٚمُت۔ اگر بہٕ تَتھ ترٛیشہِ پٮ۪ٹھ سۄ گاسہٕ کرٛٔٹ ترٛاوٕ ہا نہٕ، ژٕ رَٹہِ ہَکھ سیوٚدُے ترٛیشہِ گِلاس بۄن کُن تہٕ دِیہِ ہَکھ دٲرِتھ ڈَکراے، ژےٚ کَرِہی دود، ژےٚ گژھِ ہی پرٛابلِم۔ تَوَے ترٛوو مےٚ تَتھ زٲنِتھ سُہ ژھۄٹھ پٮ۪ٹھٕ، مےٚ دوٚپ، ژٕ چَکھ دَم دَم اَمہِ سۭتۍ۔" یہِ اوس گۄڈٕنٮ۪تھ بادشاہ ترٛیشہِ گِلاسَس پھۄکھ دِوان، ژھۄٹھ کَران ہُکُن، پَتہٕ چٮ۪وان۔ دوٚپنَس، "تی کوٚر مےٚ چٲنِس گُرِس تہِ۔ بہٕ ہسا اوسُس یہِ بخوٗبی زانان، ژٕ چھُکھ بادشاہ، مگر سۄ ٲس حِکمت، مےٚ اوس تہِ کَرُن ضروٗری، نَتہٕ گٔژھِو تُہۍ بٮ۪مار۔" بادشاہن کوٚرُس شاباش تہٕ مرحبا، دوٚپنکھ، "یِہوٚے چھُ قٲبِلِ تعریٖف، یِہوٚے لَگہِ مےٚ ؤزیٖر۔ أمۍ سٕنٛدسٕے تلاشَس منٛز اوسُس بہٕ۔" تہٕ بنووُن پَنُن ؤزیٖر۔ پَتہٕ چھِ واریاہ قٕصہٕ جلال صٲبَن لیٖکھمٕتۍ یِہِنٛدِ مثنوی پاکَس منٛز۔ أکِس جایہِ چھِ آسان قٲفلہٕ پَکان، تَتہِ چھُ محموٗد دَپان أکِس ؤزیٖرَس پنٛنِس، دَپان چھُس، "گژھ، معلوٗم کَر یِم کَتہِ آیہِ۔" یہِ چھُ گژھان تہٕ اورٕ چھُ یِوان واپَس، دَپان چھُس، "یِم حظ چھِ فلٲنۍ شہرٕ منٛز آمٕتۍ۔" پَتہٕ چھُ بیٚیِس وَنان، دَپان چھُس، "چلو ژٕ گژھ، یِم وٕچھ گژھن کوٚت۔" سُہ چھُ گژھان، یِوان اورٕ معلوٗم کٔرِتھ، دَپان چھُس، "یِم حظ گژھن فلٲنۍ جایہِ۔" یِتھَے کٔنۍ چھُ واریاہَن ؤزیٖرَن یہِ سوزان۔ پَتہٕ چھُ یہِ ایازَس دَپان، دَپان چھُس، "چلو ژٕ گژھ، اَتہِ کَر معلوٗم۔" ایاز چھُ گژھان تہٕ یہِ چھُ سورُے بایو ڈاٹا اَنان معلوٗم کٔرِتھ، یِم آیہِ کوٚت، گژھن کوٚت، بادشاہ کُس چھُکھ، ؤزیٖر کیٛاہ چھُکھ، قٲفلہٕ کوٗتاہ چھُکھ سۭتۍ، اوٗنٹ کۭتیٛاہ چھِکھ، یِہُنٛد مقصد کیٛاہ چھُ، یِم کیٛازِ چھِ گَرِ درٛٲمٕتۍ، یہِ چھُ سٲرٕے اِنفارمیشَن اَنان حٲصِل کٔرِتھ تہٕ وَنان بادشاہَس۔ یِتھَے کٔنۍ چھُ گژھان محموٗدَس ایازَس سۭتۍ محبت۔ گوٚو لگاو تہٕ بڑیو تہٕ أمِس چھِ أمۍ سٕنٛز ماے گژھان۔ پَتہٕ چھُ أمِس آسان یہِ زیادَے رٮ۪سپٮ۪کٹ کَران۔ تہٕ یِم زَن باقٕے ؤزیٖر چھِ آسان، یِمَن چھُ أمۍ سُنٛد یہِ ناگُوارٕے گژھان۔ تہٕ بادشاہ چھُ یہِ فِکرِ تَران، بادشاہ تہِ بیٚیہِ۔ أمۍ بُلٲو اَکہِ دۄہ اجلاس، بُلوو تہٕ کٔرِن سٲری ؤزیٖر جمع، یِم تہِ اَتہِ دٲنِشوَر ٲسۍ، تِم تہِ کٔرِن، تہٕ ایاز تہِ اوس أتی۔ تہٕ پانہٕ چھُ تختَس پٮ۪ٹھ بِہِتھ تہٕ کوٚڑُن چَندٕ منٛز لال اَکھ۔ تہٕ ووٚنُن أکِس ؤزیٖرَس، دوٚپنَس، "پھٕڑاو یہِ لال۔" ؤزیٖرَن ییٚلہِ لال تُل اَتھَس کٮ۪تھ، دوٚپُن، "یُتھ قۭمتی لال، بادشاہ چھُ بِذٲتی میٛانہِ عقلہِ اِمتِحان ہٮ۪وان، ییٚمِس چھا عقل، نہ چھا سا یہِ پھٕڑایا نہ پھٕڑایا۔ تہٕ بہٕ چھُسا بادشاہ سٕنٛدِ خزانُک دُشمَن، بہٕ کیٛازِ پھٕڑاوَن یہِ لال؟" أمۍ کوٚر اِنکار۔ یِتھَے کٔنۍ چھِ سٲری ؤزیٖر یی سونٛچان، دَپان، "یہِ چھُ قۭمتی لال تہٕ بادشاہ چھُ سانہِ عقلہِ تجرُبہٕ کران۔" تہٕ لال ووت ایازَس نِش۔ ایازَس اَتھِ ییٚلہِ بادشاہَن لال دیُت تہٕ دوٚپنَس، "ایاز، لال پھٕڑاو۔" أمۍ ژھٕنِس 17-18 ٹُکرٕ کٔرِتھ۔ پھٕڑووُن۔ سٲری أمیٖر ؤزیٖر چھِ پانہٕ ؤنۍ سونٛچان کہِ آز پھسیو ایاز۔ بادشاہ سُنٛد یُتھ قۭمتی لال ژھُنُن پھٕڑٲیِتھ۔ وۄنۍ ڈانٹہِ أمِس بادشاہ۔ بادشاہ سلامت چھُ وۄتھان ایازَس، دَپان چھُس، "ایاز، ژےٚ لال پھٕڑووُتھ؟ ژےٚ کیٛازِ پھٕڑووُتھ یہِ لال؟ یہِ قۭمتی لال اوس۔" ایاز چھُ واپس وۄتھان بادشاہَس شاہی دربارَس منٛز، دَپان چھُس، "بادشاہ سلامت، لال نہ حظ پھٕڑوو مےٚ، لال پھٕڑوو یِموٕے چاریو ؤزیٖرو۔ لال حظ اوس چون حُکُم، یہِ ژےٚ فرمان کجوتھ۔ یہِ لال، یِم چھِ کرور بدی لال آسن ژےٚ نِش یِتھۍ شٲہی خزانس منٛز۔ یہِ کیٛاہ چیٖز چھُ چٲنِس حُکمس؟ یہِ لال کیٛاہ؟ بہٕ کرٕ پنٕنۍ زندگی تہِ قۄربان چٲنِس حُکمس۔ ییٚلہِ چون فرمان آسہِ، بہٕ کرٕ پنُن سورُے کینٛہہ قۄربان چٲنِس فرمانس۔ یہِ ژٕ ونکھ، لال چھُ سُے، لال حظ پھٕڑووُے یِموٕے، مےٚ نہ حظ پھٕڑووُے نہٕ لال۔" تہٕ بادشاہ سلامت چھُ وۄتھان یِمن پننٮ۪ن ؤزیٖرن، دَپان چھُکھ، "ہیٚچھوو کینٛہہ ایازس نِش کِنہٕ وُنہِ چھُو گُپنٕے؟ وُنہِ چھو نہٕ کتھ تران فِکرِ کینٛہہ؟ تۄہہِ کیٛاہ سوٗنٛچوٕ؟ تۄہہِ کونہ پھٕڑووُ لال؟ لال ہے پٔزۍ پٲٹھۍ میون حُکُم اوس، میون فرمان اوس۔ تۄہہِ کیٛاہ سوٗنٛچوٕ؟ بادشاہس نِش چھُ یِہوٚے اکھ لال، باقٕے چھُنہٕ کِہیٖنۍ۔" پیچیدٕ کتھ چھِ جلال صٲبن یہِ لیٖچھمٕژ۔ عام انسان سٕنٛدِ سمجھٕچ کتھ چھنہٕ یہِ کینٛہہ، یہِ کیٛاہ چھُ جلال صٲب ونان۔ اگر اتھ اندر اژو، ونان کیٛاہ چھُ یہِ جلال صٲب، یہِ کیٛاہ چھُ اسہِ ہیٚچھناوان۔ قسم چھُم تہنٛدِ ذوالجلالی ہُنٛد، ییٚمہِ سٕنٛدۍ أسۍ سٲری دیوانہٕ چھِ۔ ہو نہ ہو پتہ چھنہٕ اسہِ کینٛہہ، فکرِ چھُنہٕ اسہِ تران کینٛہہ، نتہٕ چھِ أسۍ سٲری تٔمۍ سٕنٛدی پونپٕرۍ۔ أسۍ چھِنہٕ سُے ژھانڈان، أسۍ چھِ تٔمۍ سٕے گتھ کران۔ وۄنۍ چھِ اڑٮ۪ن خبر، أڑۍ چھِ بے خبر۔ بس یِژٕے فرق چھِ، نتہٕ چھُ تہنٛدِ عظمتٕچ، تہنٛدِ شانٕچ دٕرٕے ہر کانٛہہ تٔمۍ سُنٛدُے دیوان، ہر کانٛہہ چھُ تٔمۍ سٕنٛدے گیٖت گٮ۪وان، ہر کانٛہہ چھُ تٔمۍ سُنٛدُے پونپُر، ہر کانٛہہ چھُ تٔمۍ سٕنٛزٕے شان کران بیان۔ پر فرق چھِ یِژٕے، کٲنٛسہِ چھُ پتہ تہٕ کٲنٛسہِ چھَنہٕ پَیی، کانٛہہ چھُ بے خبری منٛزٕے تہٕ کانٛہہ چھُ خبردار۔ تہٕ یہِ جلال صٲب اَتٮ۪تھ ہیٚچھناوان چھُ، یی گوٚو عزازیٖلَس تہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تٔمِس ذوالجلالَن فرمان کوٚر، دوٚپنَس، "آدمَس کر سجدٕ، کر سجدٕ أمِس۔" تہٕ تٔمۍ تہِ کوٚر یی، دوٚپُن، سُہ بیوٗٹھ روٗلَس پٮ۪ٹھ، دوٚپُن، "یہِ روٗل چھُ یِتھ کٔنۍ، ییٚمۍ چھُ مےٚ روٗلَن منٛز یِتھ کٔنۍ ووٚنمُت۔" گوٚوُس غروٗر۔ پننہِ جایہِ مونُن نہٕ کینٛہہ، کُلَس پٮ۪ٹھ ژھُنُن لال پھٕڑٲیِتھ، یعنی خۄدایہِ ذوالجلال سُنٛد فرمان پھٕڑووُن۔ لال اوس سُے۔ بیوٗٹھ قانوٗنَس تھپھ کٔرِتھ یا روٗلَن تھپھ کٔرِتھ۔ یِمے روٗل ٲسۍ أمی بنٲومٕتۍ۔ أمی شہنشاہن، أمی زن بنایو نوٚو روٗل، تِکیٛازِ "كل يوم هو في شأن" چھِ۔ یہِ آیت چھِ ؤنِتھ، مےٚ چھُ ہر لمحس منٛز نوٚو شان آسان۔ أمۍ زن کڑیو تیُتھ کانٛہہ فرمانہ یُس پرٛٲنۍ فرمان پھٕٹن، منسوخ تہِ گژھن چھِنہ، تِکیٛازِ تصوف چھُ تِتھَے کٲٹھۍ۔ تصوفٕے یوت چھُ وٲحد اکھ سُہ مِشن، سۄ اکھ جماعت یِمن زن یہِ فکرِ چھُ تران کہِ أمۍ سٕنٛز شان چھِ دۄہ کھۄتہٕ دۄہ نٔو آسان، نٔوٕے آسان، دۄہ کھۄتہٕ دۄہ آسان نٔوٕے نٔوٕے شان أمِس۔ تہٕ پرٛٲنۍ روٗل اگر ترٛاوٕنۍ تہِ پیٚن نٔو روٗل اپناونہٕ خٲطرٕ، صوٗفۍ چھِنہٕ تَتھ کھوژان کینٛہہ۔ یُس زَن باخبر صوٗفۍ آسہِ، أمِس چھُ پوٗرٕ آسان پَتہ کہِ ہو نہ ہو تہٕ یہِ چھُ أمۍ سُنٛدُے فرمان۔ عزازیٖلَس گوٚو تَمہِ ساتہٕ گُمرٲہی پنٛنِس کرنَس پٮ۪ٹھ، پنٛنِس عبادتَس پٮ۪ٹھ۔ دوٚپُن، مےٚ ہیوٗ عبادت گُزار چھُنہٕ کانٛہہ۔ یہِ آز تہِ اِنسانَس گژھان چھُ۔ آز تہِ چھُ أمِس رَٹان پَنُن اہنکارٕے، پَنُن تکبر، پَنُن رِیا۔ یہِ چھُنہٕ کٲنٛسہِ اللہ تعالیٰ سٕنٛدِس عاشقَس برونٛٹھ کَنہِ سرینڈر کرنہٕ خٲطرٕ أزیُک اِنسان تیار کینٛہہ، تِکیٛازِ یہِ چھُ وٕچھان أمِس بدل نظرِ، مگر چھُ بدل پٲٹھۍ۔ تمنا دردِ دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ جوہر بادشاہوں کے خزانوں۔ سر محمد اقبال علیہ رحمہ۔ پیچیدٕ کتھ چھِ یہِ جلال صٲبن اتٮ۪تھ لیٖچھمٕژ۔ جلال صٲبن چھِ تِتھۍ تہِ کینٛہہ مثنوی پاکس منٛز قصہٕ لیٖکھمٕتۍ، یِم زن نہٕ اِنسان ییٚتٮ۪تھ ہیٚکہِ ؤنتھٕے۔ یہِ سمجھاونہٕ خٲطرٕ، أمۍ سٕنٛز نٔو شان سمجھاونہٕ خٲطرٕ، ذوالجلالس منٛز ذوالجلٲلی کیٛاہ گٔے۔ نیٚبرٕ مون اَسہِ سورُے، دوٚپ نہ گۄڈَے، أسۍ چھِ أمۍ سٕنٛز نٔو شان مانان، أسۍ چھِ اَتھ اقرار کران، مگر فِکرِ چھُنہٕ اَسہِ تران کینٛہہ۔ مگر کَتھ تام چیٖزَس پٮ۪ٹھ چھِ أسۍ رَٹھ لگٲیِتھ، ییٚتٮ۪تھ أسۍ دَپان چھِ، ہے نہ سا، اَتھ چھِ أسۍ سند ژھانڈان، ہے یہِ چھا لیٖکھِتھ کُنہِ جایہِ، یہِ چھا کُنہِ کِتابہِ منٛز درٕج، یہِ تُہۍ وَنان کِنہٕ چھُ یی نہٕ۔ یہِ موبایل سمارٹ فون، یہِ چھُنہٕ حظ وٕنکیٚن ہر کانٛہہ اَمیُک استعمال کران؟ اَمیُک چھا کانٛہہ حدیثا یا کانٛہہ آیتھا ؤنِتھ؟ یا یِتھَے کٔنۍ چھِ لَچھِ بٔدی چیٖز۔ یِم کیٛازِ مٲنۍ اَسہِ؟ یہِ چھُنہٕ اَمی حُکمہٕ سۭتۍ بَنان، یہِ چھُنہٕ أمۍ سٕنٛزٕے شان۔ یہِ ویٖڈیو کال وٕنکیٚن گژھان، یہِ کَتہِ اوس تصوُرَس منٛز یِتھ کٔنۍ گژھِ ویٖڈیو کال، برونٛٹھ کُن یی اَکھ أکِس نفر؟ یا یِتھ کٔنۍ یی یَتھ موبایلَس پٮ۪ٹھ یی مثنوی پاک، یی قرآنِ عظیٖم، یی حدیث یِن، عاشقَن ہٕنٛدۍ کلام یِن، عٲرفَن ہٕنٛدۍ کلام یِن یَتھ موبایلَس پٮ۪ٹھ، یہِ کَتہِ ٲس اَسہِ پَتہ؟ اَدٕ یہِ کیٛازِ مون اَسہِ؟ اَتھ کیٛازِ چھِ أسۍ ہر کانٛہہ، کیٛازِ چھِ أسۍ وٕنکیٚن اَتھ ایٖمان أنِتھ؟ یہِ کیٛازِ چھُ ہر کٲنٛسہِ ہٕنٛدِس چَندَس یہِ سمارٹ فون؟ یا یِتھَے کٔنۍ بجلی، یَتھ پٮ۪ٹھ زَن وٕنکیٚن تقریٖباً سورُے نظامٕے چھُ چَلان پاورَس پٮ۪ٹھ۔ تہٕ اَتھ پٮ۪ٹھ چھےٚ کینٛہہ ؤنِتھ پٔتِم کانٛہہ طریٖقہ ؤریٖقہ؟ تہٕ یہِ کیٛازِ چھِ أسۍ مانان؟ یا یِتھَے کٔنۍ چھِ، اگر بہٕ گٔنٛزراوٕ تہٕ کروٗر بٔدی چیٖز چھِ یِتھی، یِم زَن نہٕ پَتہٕ کِتابَن منٛز چھِ۔ یہِ ہَن مون اَسہِ، اَتھ چھِ أسۍ اقرار کَران، اَتھ پٮ۪ٹھ چھِ أسۍ چَلان تہِ اورٕ یورٕ، أتھۍ پٮ۪ٹھ چھِ أسۍ لَسان بَسان تہِ اورٕ یورٕ۔ مگر ییٚتٮ۪تھ چھِنہٕ أسۍ مانان کینٛہہ اللہ تعالیٰ سٕنٛز سُہ نٔو شان کہِ بدل پٲٹھۍ ما آسہِ کَتھ، زٲویجار ما آسہِ، یِمن دۄہ کھۄتہٕ دۄہ ما یی نوٚو زٲویجار، یہِ چھِنہٕ أسۍ ماننہٕ خٲطرٕ تیار کینٛہہ۔ اَوَے چھُ تاجدارِ دو عالم صلی اللہ علیہ وسلمن ہُنٛد حدیث کہِ ییٚمِس زٕ دۄہ ہِوی گوٚو، یہِ گوٚو خسارس منٛز۔ یعنی آز تہِ اوس تٔتتھٕے، 10 وُہٕرۍ تہِ اوس تٔتتھٕے، 20 وُہٕرۍ تہِ اوس تٔتتھٕے، تٔتھۍ سونٛچس پٮ۪ٹھ کٲمہ کران۔ أمِس چھُنہٕ سونٛچی ڈیولپ گژھان، یہِ چھُنہٕ برونٛٹھ ہٮ۪کان پٔکِتھٕے، یہِ چھُنہٕ پرٛزنٲوتھٕے ہٮ۪کان نٔو شان۔ یہِ چھُنہٕ ایازٕنۍ پٲٹھۍ لال ہٮ۪کان پھٕڑرٲوتھٕے۔ کَتھ چھےٚ تۄہہِ میٛانٮ۪ن رفیٖقن شفیٖقن فِکرِ تران، ایازن کُس لال پھٕڑوو؟ یہِ کیٛاہ چھُ جلال صٲب اَسہِ ہیٚچھناوان؟ یہِ چھُ تٔتھۍ لالس تھپھا کٔرِتھ، نٔوۍ چھِ اَمہِ کھۄتہٕ قۭمتی لال اَمہِ خزانہٕ منٛز، تِم چھُنہٕ یہِ ماننٕے۔ تَتھ چھُنہٕ اقرارٕے اَران، یہِ چھُ پرٛٲنۍسٕے تھپھا کٔرِتھ أتتھٕے۔ وٲحد چھِ صوٗفی یوت سۄ اکھ جماعت اکھ۔ ییٚلہِ صوٗفی آسہِ باکمال، أمِس چھِ یہِ برابر فِکرِ تران کہِ یہِ ہو نہ ہو، یہِ چھِ أمۍ سٕنٛزٕے نٔو شان یِوان۔ یہِ نوٚو نوٚو یِوان چھُ، مےٚ چھُ نٔوِس سۭتۍ جُڑُن۔ مومن کی آن نئی، بان نئی، شان نئی، کردار نیا، گفتار نیا، انداز نیا۔ جلال صٲب چھُ لیکھان، زندگی پانی کی طرح ہے، نیا نیا پانی آ رہا ہے، پرانا جا رہا ہے۔ اَوَے ہسا چھُ کوٚرمُت مقرر کہِ یَتھ آبَس رُکاوَٹ گژھِ، یُس کُنہِ جایہِ جمع آب گژھِ، نیران آسہِ نہٕ نٮ۪بر کینٛہہ، اَمِچ ترٛیش تہِ کیٛاہ، اَتھ منٛز چھُنہٕ وضوٗ تہِ یِوان کہِ یہِ جمیو أکسٕے جایہِ۔ بِذٲتی چھِ ییٚمہِ آیہِ، ییٚمہِ آبٕچ کَتھ کٔرمٕژ کہِ اگر چون سونٛچ أکسٕے جایہِ جمیو، یہِ گوٚو رُکِتھ، یہِ روٗد تٔتتھٕے، ییٚتٮ۪تھ یہِ اوس، تہٕ یہِ ہسا گوٚو گنٛدٕ وۄنۍ۔ تِکیٛازِ تیٚلہِ چھُ ہۄتھ آیہِ تہِ اِنکار گژھان، کُلَّ یَوْمٍ هُوَ فی شأن، نٔو نٔو شان ہسا چھِ یِوان۔ دۄہ کھۄتہٕ دۄہ ہسا چھِ نٔو، یِوان چھَنہ دۄہ کھۄتہٕ دۄہ شان۔ وٕنۍ کۭژاہ شانٕے آیہِ اَندِ عظمتٕچ، اَندِ شانٕچ، وٕنۍ چھَنہٕ کَتھَے کیٛاہ کیٛاہ۔ یہِ یی اَتہِ نٮ۪بر نیٖرِتھ، کیٛاہ کیٛاہ چھُ پوٗشیٖدٕ اَہنٛدِس علمَس اَندر، کیٛاہ کیٛاہ چھُ پوٗشیٖدٕ اَہنٛدٮ۪ن خزانَن اَندر، وۄنۍ کوٗتاہ درٛاوٕے اَتہِ نٮ۪بر؟ اللہ پاک چھُ زانان، تٔمۍ سٕنٛز ذوالجلٲلی منٛز چھُ یہِ پوٗشیٖدٕ سورُے، کر کَڑٮ۪س، کوٗتاہ ننٮ۪ر کَڑٮ۪س، کر ہایہِ یہِ پَنٕنۍ برابر شان، ییٚمہِ دۄہ یہِ پَنٕنۍ برابر شان ہایہِ، پَنُن برابر جلوٕ ہایہِ پننہِ قۄدرتُک۔ تَمہِ دۄہ کیٛاہ آسہِ یَتھ ورلڈَس منٛز، ذوالجلالَس چھُ معلوٗم۔ تَہنٛدِ ذوالجلٲلی منٛز چھُ برابر یہِ موٗجوٗد۔ تہٕ نیران چھُس، رژھا رژھا چھُس نیران۔ اگر أسۍ نظر دِمو وٕنکیٚن سمسارَس، کَتہِ ٲسۍ أسۍ لگان، یہِ حظ، اَتھ کیٛاہ چھِ وَنان، عرب گژھنَس 4 رٮ۪تھ، 5 رٮ۪تھ، 3 رٮ۪تھ، 6 رٮ۪تھ۔ وٕنکیٚن چھُ دۄہَس منٛزٕے، اگر برابر تھایہِ کنٹیکٹ کٔرِتھ، دۄہَس منٛزٕے یی واپَس۔ یہِ چھَنہ أمۍ سٕنٛز نٔو شان۔ یِتھَے کٔنۍ چھُ خبر کوٗت۔ یا یِہوٚے یُس بہٕ تۄہہِ سۭتۍ وٕنکیٚن کَتھ چھُس کَران۔ ہوٚتہِ چھُ نفر بِہِتھ ساسہٕ بٔدی کِلوٗمیٖٹر دوٗر، ییٚتہِ چھُ کَتھ کَران۔ پرٛٲنِس زمانَس منٛز اوس اَمہِ خٲطرٕ سفر کَرُن، اگر کٲنٛسہِ کَتھ آسہِ ہے وَننہِ گژھُن، تَتھ لَگہِ ہَن 6 رٮ۪تھ۔ یہِ گٔے نٔو شان۔ چلو، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ جلال صٲب چھُ لیکھان، دَپان، ییٚمہِ دۄہ ژےٚ پتہ لگی بہٕ کُس چھُس، ذوالجلالس ورٲے کرٮ۪کھ نہٕ کُنچی چاہت۔ ییٚمہِ دۄہ ژےٚ پتہ لگی بہٕ کُس چھُس، تمام دُنہِکیو غمو تہٕ پریشٲنیو منٛز گژھٮ۪کھ آزاد، ژےٚ چھُے نہٕ فِکری تران۔ ساری کائنات معشوق ہے، عاشق ایک پردہ ہے، معشوق زندہ ہے، عاشق مردہ ہے۔ بہٕ اوسُس اوٚدُر، پۄختیوس تہٕ دوٚدُس۔ یِژٕے چھِ میٲنۍ حقیٖقت۔ یہِ چھُ جلال صٲب وَنان، بَڑٕ پیچیدٕ کَتھ چھُ لیکھان۔ اگر عقل مند نفر اَتھ قولَس پٮ۪ٹھ اَندِ سونٛچ کَرِ، یہِ کیٛاہ چھُ جلال صٲب لیکھان کہِ بہٕ اوسُس اوٚدُر، پۄختیوس تہٕ دوٚدُس، یِژٕے چھِ میٲنۍ حقیٖقت۔ اَتھ بندس منٛز چھِ جلال صٲبن سٲرٕے زندگی بنٛد تھٲومٕژ کٔرِتھ، سورُے راز تھوٚومُت بنٛد کٔرِتھ، یہِ کیٛاہ قٕصہٕ چھُ۔ زندگی چھِ تہٕ چھُ کیٛاہ بہرحال۔ تہٕ جلال صٲب چھُ لیکھان، دَپان، مےٚ وَنیو پنٛنِس خۄدایَس، مےٚ دوٚپُس، اے میٛانہِ پاک خۄدایہِ، میٛانہِ ذوالجلالہٕ، بہٕ نہ حظ گوٚژھُس مَرُن ژےٚ وٕچھنَے۔ تہٕ أمۍ ووٚنُم اورٕ واپَس، دوٚپنم، اے جلال الدین روٗمی، یُس مےٚ وٕچھان، سُہ چھُنہٕ پَتہٕ مَران۔ ماشاء اللہ، کیٛاہ کَتھ چھِ۔ تہٕ جلال صٲب چھُ لیکھان، خۄداے ذوالجلالَس چھِ ژھارنٕچ لَچھِ بَدٕے وَتہٕ، مگر مےٚ چُنۍ تٔمۍ سٕنٛز پسنٛدیٖدہ وَتھ، تَہنٛدِس مخلوٗقَس سۭتۍ محبت، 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 محبت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔